اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم. السلام عليكم ورحمة الله وبركاته. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. ألا إن أولياء الله لا خوف عليهم ولا هم يحزنون. وقال رسول الله صلى الله عليه وآله وسلم في الحديث القدسي: الفقراء تحت ردائي لا يعرفهم إلا سواي. میانہِ معززین سامعیٖنو، اکھ مختصر گُزٲرِش تُہنٛدِس خدمتس منٛز چھُس بہٕ یژھان واتناوُن، مگر تمہیدن کرٕ بہٕ یہِ عرض گۄڈٕ کہِ یِم زن خۄداے سٕنٛدۍ اولیاء چھِ، ٹاکار چھِ دٔلیٖل، نہ چھِ تِمن ییٚمہِ دُنیہٕکۍ غم تہٕ نہ چھِ ٲخرتٕکۍ غم۔ تِمن چھُنہٕ خٲر شرٕکۍ غم تہِ کِہیٖنۍ، تِمن چھُنہٕ ونٛدٕ رٮ۪تہٕ کٲلِکۍ تہِ غم کِہیٖنۍ، تِمن چھُنہٕ سردی پردی، تِم چھِ بے غم، تِم چھِ خۄدایَن اکھ جماعتھا اکھ کٔرمٕژ، یِمن غمٕے چھُنہٕ کُنیُک۔ نتہٕ چھُ غمو سۭتی اِنسان آسان ولنہٕ آمُت۔ اکٕے جماعت چھےٚ سۄ یتھ کایناتس اندر، ییٚتٮ۪ن اعلان کران اللہ تعالیٰ، خبردار، یِم میٲنۍ ٹٲٹھۍ چھِ، یِم میٲنۍ اولیاء چھِ، یِم میٲنۍ رفیٖق تہٕ شفیٖق چھِ۔ لا خوف علیہم، یہِ چھُ دُنیا، خوف چھُ دُنیاہُک غم، ولا یحزنون ٲخرتُک، یعنی ٲخرتُک تہِ چھُ غم آسان، ییٚمہِ دُنیاہُک تہِ چھُ غم آسان لچھن منٛز، مگر یِمن چھُنہٕ دۄنوٕنی ہٕنٛدۍ کرٛین گژھان کینٛہہ۔ تہٕ أکۍ فقیٖرِ خۄدایَن ووٚن، اَتھ ترجمہٕ کران کران، مےٚ باسان، اَتھ آیہِ کریٖمس، نَے چھُم تمنایہِ جنت، نَے چھُم بیٖمہِ دوزخ۔ نَے چھُم بیٖمہِ دوزخ، نَے چھُم تمنایہِ، نہ چھُ مےٚ جنتُکُے ہوس، نہ چھُم بیٖمہِ دوزخ۔ دۄشوَے کٔرِم یکجا، کٔرِمس توٗرۍ حوالہٕ۔ تہٕ فرمو پتہٕ رسول پاک صلی اللہ علیہ وسلم حدیث قدسیس اندر، اللہ تعالیٰ ہسا چھُ فرماوان، یِم میٲنۍ ٹٲٹھۍ چھِ، یِم میٲنۍ فقیٖرِ خۄدا چھِ، دوستانِ خۄدا چھِ، تِم ہسا چھِ میٲنِس دٔلِس تل، میٲنِس پھٮ۪رنس تل، میٲنِس رداہس تل ژوٗرِ، لا یعرفہم۔ تِمن ہسا چھُ تیوٗت مقام تھوٚد، تیوٗت مقام تھوٚد، تیوٗت بجر، تیوٗت تھجر کہِ تِمن زانہِ نہٕ کٕہٕنۍ الا سوایی، سوائے اگر تِمن زانہِ کانٛہہ، تِمن زانہِ ذاتِ حضرت اللہ جل شانہ۔ بیٚیہِ تمہِ پتہٕ زانن تِم، یِمن گاش مےٚ دیُتمُت چھُ، یِمن پچھان چھےٚ، یِم بذاتِ خود پانہٕ عٲرِف چھِ آسان۔ تِم عٲرِف زانن تِمن عٲرِفن، تِم ؤلی زانن تِمن ؤلین، تِم فقیٖرِ خۄدا زانن تِمن فقیٖرِ خۄداین۔ پتھ روٗدۍ اسہِ نہٕ، اسہِ یہِ ناو کار، أسۍ ہٮ۪کو نہٕ، اسہِ چھنہٕ سُہ بصیٖرت یا بصارت، ییٚمہِ بصارتہٕ، ییٚمہِ بصیٖرت، ییٚمہِ ذہنہٕ أسۍ تِم زانہوکھ۔ تہٕ بہرحال، یِتھَے پٲٹھۍ چھِ سٲنۍ یِم صوٗفی شعرا چھِ سانہِ کٔشیٖرِ منٛز، سٲرسٕے ہِندُستانَس منٛز، أسۍ کَرو کٔشیٖرِ ہِنٛز کَتھ، یِم زَن مۄلوٕنۍ لال چھِ، یِمَن ہِنٛدۍ دۄہ مَناوان چھِ أسۍ ؤریَس اندر، أکِس سُنٛد اَکہِ دۄہ، بیٚیہِ سُنٛد بیٚیہِ دۄہ، أکِس سُنٛد أکِس پرگنَس اندر، بیٚیہِ سُنٛد بیٚیِس پرگنَس اندر، أکِس سُنٛد أکِس ناوٕ کہِ حساب، بیٚیہِ سُنٛد بیٚیِس ناوٕ کہِ حساب، مگر یہِ چھِ اَکھ پوشہٕ مال اَکھ، یہِ چھِ اَکھ تسبیح ہِنٛز مال، یۄس یکے بعد دیٖگرے چھِ سٲنِس یَتھ کٲشرِس سماجَس پتھ کُن تہِ روٗزمٕژ مُشکان تہٕ از تہِ چھُ مُشکاوان تہٕ قیامتس تام مُشکایہِ۔ تہٕ یِمنٕے صوٗفی شٲعرن منٛز، یِمنٕے فقیٖرانہِ خۄداین منٛز چھُ بہلہِ پایہِ صوٗفی شٲعر، یُس زن ترٛیٚیِمہِ دورُک شٲعر چھُ تہٕ بیٚیہِ سرغنہٕ تمیُک، تمیُک قٲیِد ونو أسۍ، تمیُک رہبر ونو أسۍ، سُہ گوٚو حضرت مومن صٲب رحمتہ اللہ تعالیٰ علیہ۔ تہٕ حضرت مومن صٲب یُس، یہِ ہسا یہِ ضلع پُلوٲمِس اندر، أکِس مشہوٗر معروٗف گامس اندر، ببہٕ گٲمِس اندر چھُ تشریٖف تھٲیِتھ۔ تہٕ تٕہٕنٛز ہسٹری کۭژاہ وسیع چھےٚ، اَسہِ چھُنہٕ سۄ وَنٕنۍ وٕنکیٚس۔ تٕہٕنٛز شٲعری کۭژاہ کاڈ کٔڑِتھ چھےٚ، اَسہِ چھُنہٕ سُہ وَنُن وٕنکیٚس۔ اَسہِ چھُ وَنُن یہِ کہِ تُہُنٛد طٲلب چھُ سۄچھ کرٛال صٲب، تُہُنٛد طٲلب چھُ محمد گٲمی صٲب، تٔمِس نِش اوس وہاب صٲب یِوان، تٔمِس سُنٛد طٲلب چھُ کرم بُلند صٲب، تٔمۍ سٕنٛدۍ طٲلب چھِ شُمار رُستی، یِم زَن بہلہِ پایِکۍ ؤلی چھِ۔ تہٕ خاص کر وَنو أسۍ أکِس، یُس زَن بڈگٲمِس اندر چھُ بہلہِ پایُک ولی کٲمِل، یَتھ کانہِ ہٲمِس اندر حضرت سید احمد صٲب کانہِ ہٲم۔ احمد صٲب کانہِ ہوم رحمتہ اللہ تعالیٰ علیہ تہِ چھُ اُہُنٛدُے طٲلب روٗدمُت۔ اَمہِ علاوٕ کۭتیٛاہ آسَن تہٕ شُمار رُستی۔ تہٕ اُہُنٛدُے آستانہِ شریٖف چھُ، پرٛانہِ وقتہٕ اوس سُہ خستہٕ حالتَس منٛز۔ تَتھ کیٛازِ سُہ چھُ گام اَکھ، لۄکُٹ مۄکُٹ گام، تِم چھِ غریٖبٕے بِچارٕ۔ تہٕ تَتٮ۪ن اوس سُہ أکِس ڈَکرِ پٮ۪ٹھ أکِس بالَس اندر، ییٚلہِ تَتھ وۄرُس اوس آسان، تَتہِ اوس نہٕ بَنان بِہُن، تَتہِ اوس تَتٮ۪ن مقبرٕ شریٖف تہِ، أتھۍ مقبرٕ شریٖفَس پٮ۪ٹھ ٲسۍ لُکہٕ ہَتھ کھنٛڈ بیٚہوان۔ پَرُس ییٚلہِ أسۍ گٔے، اَسہِ باسے جایہِ ہٕنٛز کٔمی، اَسہِ کوٚر کُشادٕ، سُہ بوٚٹھ ژوٚٹ اَسہِ قونوٗنَس تحت تہٕ سرکٲرۍ حِسابَس منٛز، سِول حِسابَس منٛز، تہٕ بیٚیہِ دیُت تَمہِ دۄہ کٕن اَسہِ تَتھ آستانہِ شریٖفَس، ییٚتٮ۪ن تۄہہِ آسہِ سُہ باضٲبطہٕ پٲٹھۍ وٕچھمُت، مگر وُنہِ چھُ سُہ تٔتھۍ حالَس منٛز۔ یہِ کَمَن چھُ بَناوُن؟ یہِ چھُنہٕ سرکارَس بَناوُن، یہِ چھُ اَسہِ بَناوُن، یہِ چھُ لولہٕ والٮ۪ن بَناوُن، یہِ چھُ محبتہٕ والٮ۪ن بَناوُن، یہِ چھُ سانٮ۪ن ہمشیرن تہٕ ماجن بناوُن، یِم صُبحٲے تہٕ شامس یِمن ولی کٲملن برونٛہہ کنہِ لوٗنٛٹھ دٲرِتھ چھِ دُعا منٛگان۔ یہِ چھُ اعتقاد والٮ۪ن بناوُن، یِم راتھ دۄہ پھٕٹراوان چھِ یِہنٛدٮ۪ن آنٛگنن اندر، یِہنٛدٮ۪ن وتن اندر۔ لہذا أسۍ کیٛازِ منٛگو گورنمنٹس، أسۍ کیٛازِ منٛگو باقین؟ أسۍ اعتقاد وٲلۍ چھا کم؟ أسۍ لولہٕ وٲلۍ چھا کم؟ أسۍ مُخلص چھا کم؟ تہٕ لہذا چھم وۄمید کہِ سُہ گژھِ وۄرثس پٮ۪ٹھ آسُن۔ تُہُنٛد عرس مبارک چھُ اگست، شاید 17 اگست یُس زن یہِ رٮ۪تھ ژاو، تہٕ کم از کم گژھِ سُہ زیادٕ سے زیادٕ نومبر ڈسمبرس تام آسُن سُہ بنیومُت، مگر سُہ چھُ مےٚ بناوُن۔ بہٕ کِتھ پٲٹھۍ بناوَن؟ بہٕ کِتھ پٲٹھۍ دِمہٕ زُو ڈنٛڈ؟ بہٕ کِتھ پٲٹھۍ دِمہٕ رۄپیہِ 10؟ سُہ چھُ ژےٚ بناوُن، سُہ چھُ سانہِ ماجہِ بناوُن، اعتقاد والہِ ماجہِ بناوٕنۍ۔ گژھِ سٲری، مگر بنان چھُ اَڑٮ۪ن یی نہٕ ضروٗر، أڑۍ مانن نہٕ۔ أسۍ چھِ تَوَے وَنان اَکھ مخصوٗص جماعت، یۄس پانہٕ دوستانہِ خۄدایَن سۭتۍ وابستہٕ چھےٚ، مستانہٕ جماعت اَکھ۔ اَسہِ چھِ وۄمید یِہوٚے کہِ پگاہ یِمَے ٹٲٹھۍ یِن وسیٖلہٕ یِوان تہِ چھِ اَسہِ یَتھ دُنیاہَس منٛز تہِ، تَتھ دُنیاہَس منٛز تہِ۔ بہٕ چھُس ٹوٗپۍ داران، یہِ ٹوٗپۍ داران چھُس نہٕ بہٕ پنٛنہِ خٲطرٕ، پنٛنہِ نفسہٕ خٲطرٕ، یہِ ٹوٗپۍ داران چھُس بہٕ اولیاہَن ہِنٛدِ طرفہٕ۔ اگر اولیاہَن ہِنٛدِ خٲطرٕ، صوٗفی شٲعرَن ہِنٛدِ خٲطرٕ، بُزرگانِ دیٖنَن ہِنٛدِ خٲطرٕ میون زُو تہِ پیٚیہِ مےٚ ترٛاوُن ٹوپہِ ہِنٛدِ بدل پتھر، سُہ چھُ بوٚڑ شرف تیٚلہِ میٲنِس مٔکرِ زُوَس، ییٚلہِ بہٕ تۄہہِ برونٛہہ کنہِ پنُن زُو ترٛاوٕ۔ مگر میون زُو چھُ میٲنۍ ٹوٗپۍ، میون عزت چھُ آسان ٹوٗپۍ، ٹوٗپۍ چھُ آسان کلس پٮ۪ٹھ۔ ٹوٗپۍ چھُ یِوان ماننہٕ، خواہ سُہ دستار کِس صوٗرتس اندر آسہِ، بٲبۍ ٹوٗپۍ کِس صوٗرتس اندر، کٲشِر ٹوٗپۍ آسہِ، ٹوٗپۍ چھِ ٹوٗپۍ۔ ٹوپہِ چھُنہٕ قۭمتھ، یہِ ٲسۍتن 10 رۄپین ہٕنٛز، مگر عزتہٕ حساب چھُس نہٕ قۭمتھ کینٛہہ۔ یِہوٚے عزتٕچ ٹوٗپۍ چھُس بہٕ تۄہہِ برونٛہہ کنہِ ترٛاوان، پننٮ۪ن ہمشیرن برونٛہہ کنہِ، پننٮ۪ن رفیٖقن تہٕ دوستن برونٛہہ کنہِ۔ اَسہِ گژھن تیوٗت گژھِ اَسہِ مٲلی اِمداد گژھُن، أسۍ گژھو یہِ رٮ۪تَس منٛز تعمیٖر کَرٕنۍ۔ السلام علیکم، یِہوٚے چھم وۄمید، یِہوٚے چھم وۄمید، یِہوٚے چھم وۄمید۔